khatamul anbiya rasul kareem sallallahu alaihi wasallam farmaman yem satne jinan hamla kor fa amkanini allah minhu nakor allah taala madad nakor ins par galb hus chon janda fikr kya wana me chi jin tab ye me chi bade shaitan aur naujawan sahabi ch andar asan ach ak azim sarf asan gol dair karit asindis bistaras pet naujawan sahabi ch panis bistaras pet buchan ak azim sarf aur fa ahwa ilaiha bir rumhi fantadhamaha bihi amis gon gawar ki amtul yoy nes aur ami wol ami sarfas ثم خرج فركزه في الدار اور ام پدراوی نبر انس من چوی وات نے کی صحابی کی گو انتقور انتقال الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله من الشيطان الرجيم يا معشر الجن والإنس إن استطعتم أن تنفذوا من أقطار السماوات والأرض فانفذوا لا تنفذون إلا بسلطان فبأي آلاء ربكما تكذبان اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين يا رب العالمين الله تعالى اسم بشمار تعريف
حمد ثنا فتشن درود السلام حد رسول کریم صلی اللہ علیہ وسلم پٹ بت مس جمعہ مذکر میں سحرس متعلق کی بیان اور چونکہ یہ سحر چھن تو تتائیں ممکن گسان یہ تو تائیں اخ انسان یا اخ جادوگر شیطان سنت جن سند سہار حاصل کے یہ ساری سحرچ کام جادوگرس تو شیطانس درمیان یوتا یہ جادوگر یوتا یہ سحر کرن وول شیطان سن تابع داری کری تیوتا چھمس پنس سحرس مز کمال حاصل گسان اور چونکہ اتھ مز آئی ضمن یہ کت کہ اللہ تعالیٰ چھ یت کائنات مز امس شیطانس روز اول پہ اخ مہلت دزمز امس کے اختیارات دتمت اکس انسانس اکس مسلمانس ہکی کن سات یہ سوال پد گشت کہ اللہ تعالیٰ کیاز کر امس شیطان مردود سندس ات دعا استجابت امس کیاز دتن قیامت تائیں دید امیک جواب چھ یہ کہ اللہ تعالیٰ چھ پنن بندن آزمائش مز تراوان امتحانس مز تراوان کہ کس کری یمن مصیبت کن اوقات مز اللہ تعالیٰ سے یاد اور کس گسی یمن مصیبت کن ایام مز یا اوقات مز گمراہ اور اچ جمنس مز کہ اللہ تعالیٰ چھ امس شیطانس تو یمن جناتن انسانس مقابل کی صلاحیت عطا کرمس گڈنچ صلاحیت یم چھ اس ہکان وچت مگر انسان ہیکن جنس وچت کی اللہ تعالیٰ چھ امس امس جنس تو امس شیطانس یہ طاقت دتمت یہ ہکان انسانس وچت مگر انسانس چھ یہ طاقت یہ ہیکہ جنس وچت اللہ تعالیٰ چھ امس جنس یہ طاقت دتمت کہ یہ ہے کہ اکس مختصر وقتس مز واریا زیادہ مسافت طے کرت میل وات ہیکن یم اکس سیکنڈس مز اکس منٹس مز طے کرت یہ صلاحیت عام انسان سن کی اللہ تعالیٰ چھ بیان فرماوان امس شیطانس متعلق انہ یراکم ہو وقبیلہ انہو یراکم امس شیطانس چھ صلاحیت یہ تہ حکان وچت و قبیل ہو بیس ام سن قبیل چھ ام سن قسم چھ ام سن صنف چھ یا اس امس ہو چھ یم چھ حکان تہ وچت من حیث لا ترونہم یت پہ کہ تہ چھو نہ حکان یمن وچت کی سورہ اعراف مز رب العالمین بیان فرمان انہ یراکم ہو و قبیلہ یہ شیطان یم جن چھ تہ ہکان وچت مگر تہ چھو نہ ہکان یم وچت کی اور بیس اللہ تعالیٰ صلاحیت دزم یم چھ اکس سیکنڈس مز اکس منٹس مز تیژہ مسافت طے کران کہ یوتا نہ اخ انسان ہیکہ کرت کی اور بیس اللہ تعالیٰ یمن جناتن تہ یمن شیاطین یہ صلاحیت دزمس یم چھ اکس اخ پیٹ کھجت آسمان کن بلند مقامن تائیں واتان اور اتہ چھ یم خبر ژور انان یت پہ تہ کن سات چھ وچھان کہ کن سات چھ آسمانس مز اخ تارک وسان اور یہ زن فائر کران یہ اللہ تعالیٰ سن طرف یمن تم شہب یمن تم تارک وسان یم سات یم شیطان چھ آسمانی خبر ژور ننچ کوشش کران اور بیس چھ امس جنس تہ شیطانس اللہ تعالیٰ یہ صلاحیت عطا کرمس یہ ہکان انسانی شکل تہ اختیار کرت یہ جن چھ ہکان انسانی شکل تہ اختیار کرت یہ ہکان حیوان سن شکل تہ اختیار کرت یہ کن سات یوان سرس سن شکل مز یم ساری چیز چھ اسہ واضح کرمت بیان کرمت رسول کریم صلی اللہ علیہ وسلم اوائی فرمو نبی کریم صلی اللہ علیہ وسلم
اگر تُہۍ کُنہِ ساتہٕ پنٛنِس گَرَس منٛز کرٛہُن سَرُف لَبِہِو، اگر تُہۍ کُنہِ ساتہٕ گَرَس منٛز کرٛہُن سَرُف یا بیٚیہِ تہِ کُنہِ رنٛگُک سَرُف لَبِہِو، یُتھ نہٕ أمِس قتل کَرنٕچ جلدی کوٗشِش ٲسِو کَران، بلکہِ أمِس گژھِ گۄڈنٮ۪تھ ترٛیٚیہِ لَٹہِ وَنُن کہِ ژٕ نیر، اور اَمہِ برٛونٛٹھ اللہ تعالیٰ ہَس أمۍ سٕنٛدِ شَرٕ نِش نجات منٛگُن. تِکیٛازِ فرمو نبی کریٖم صلی اللہ علیہ وسلم، ان لہذہ البیوت عوامر، یِمن گرن منٛز تۄہہِ بسان چھُ، یِمن گرن منٛز چھِ تۄہہِ علاوٕ تہِ کینٛہہ اصناف بسان، یعنی یِمن گرن منٛز چھِ بسکِن دار بیٚیہِ تہِ تۄہہِ بغٲر، کُنی گرس منٛز ہیٚکہِ جِن تہِ بٔسِتھ، اور اگر یہِ جِن کُنہِ ساسہٕ انسٲنی شکلہِ منٛز یا کُنہِ حیوان سٕنٛدِ شکلہِ منٛز یا سرف سٕنٛدِ شکلہِ منٛز یی، اکثر کوٚر بیان رسول کریٖم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تُہۍ چِٹہِ کرٛہُن ہوٗن وٕچھُہُن یُس نہٕ تۄہہِ زانان ٲسِو کینٛہہ، زانُن گژھِ یہِ شیطان، تِکیٛازِ شیطان چھُ کُنہِ ساتہٕ أمِس کرٛیٖنِس ہوٗن سٕنٛدِس رنٛگَس منٛز تہِ یِوان. اگر تۄہہِ گَرَس منٛز لٔبِہُن کُنہِ ساتہٕ سرُف، یہِ ہیٚکہِ جِن تہِ ٲسِتھ، تِکیٛازِ عہدِ نبی صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ رسول کریٖم صلی اللہ علیہ وسلم سُنٛد دور مُبارک اوس، اَتھ منٛز گوٚو اَکھ واقعہ آو پیش یَتھ منٛز جِنَن کوٚر قتل اَکھ صحابی رسول صلی اللہ علیہ وسلم. ابو سعید چھُ رِوایت کَران، راوی چھُ ابو سعید، دَپان بہٕ آس اَکہِ ساسہٕ ابو سعید الخدری رضی اللہ تعالیٰ عنہس نِش، ابو صاحب اوس راوی، یِہوے کَران بیان کہِ بہٕ آس ابو سعید الخدری رضی اللہ تعالیٰ عنہ سُنٛد گرٕ، اَمہِ ساسہٕ اوس ابو سعید الخدری رضی اللہ تعالیٰ عنہ نٮ۪ماز پَران، فوجدته يصلي فجلست انتظره، یہِ راوی کَران بیان کہِ ییٚمہِ ساتہٕ مےٚ وٕچھ ابو سعید الخدری نٮ۪ماز پَران، بہٕ ٹھہریوس، بہٕ لوٚگُس انتظار کَرنہِ کَر مۄکلایہِ نٮ۪ماز، حتى يقضي صلاته فسمعت تحريكا في عراجين في ناحية البيت، دَپان ابو سعید الخدری رضی اللہ تعالیٰ عنہ اوس نٮ۪ماز پَران، مےٚ ہسا وٕچھ گَرَس منٛز أکِس کوٗنَس منٛز سۄسراے گژھان، حرکت گژھان، کینٛہہ چیٖز آسہِ اَتہِ، مےٚ ہسا وٕچھ اَتھ چیٖزَس منٛز حرکت گژھان، فوثبت فالتفت فإذا هي حية، دَپان مےٚ دِ نظر اَتھ کوٗنَس منٛز، اَتہِ ہسا اوس سَرُف، فوثبت لأقتلها، راوی کَران بیان ابو سعید خدری چھُ نٮ۪مازِ پَران، مےٚ ہسا کٔر کوٗشِش کہِ بہٕ کَرٕ یہِ قتل یہِ سَرُف، فأشار إلي أن أجلس، دَپان ابو سعید الخدری رضی اللہ تعالیٰ عنہ کوٚر مےٚ نٮ۪مازِ منٛز یہِ اِشار کہِ بیٚہہ سا پَتھر، ابو سعید الخدری رضی اللہ تعالیٰ عنہ ییٚمۍ یہِ محسوٗس کوٚر کہِ یہِ چھُ یَژھان کینٛہہ کَرُن، أمۍ کوٚر أمِس نٮ۪مازِ منٛز یہِ اِشار کہِ ژٕ بیٚہہ سا پَتھر، فجلست، راوی کَران بیان بہٕ ہسا بیوٗٹھُس پَتھر، فلم من صرف، ییٚمہِ ساتہٕ ابو سعید الخدری رضی اللہ تعالیٰ عنہ نٮ۪ماز مۄکلٲو پٔرِتھ، اشار الى بیت فی الدار، ابو سعید الخدری رضی اللہ تعالیٰ عنہ ووٚن أمِس صاحِبَس ابو صاحِبَس، دوٚپنَس ہُتھ آنٛگنَس منٛز یُس یہِ مکان چھُ، عربیَس منٛز چھِ یہِ وَنان دار، یَتھ أنٛدۍ پٔکۍ آسَن واریاہ مکان، ابو سعید الخدری رضی اللہ تعالیٰ عنہ یَتھ مکانَس منٛز اوس روزان، اَتھ کِس صحنَس منٛز ہووُنَس اَکھ گَرٕ، أتھۍ کُن کوٚرنَس اِشارٕ، فقال أترى هذا البيت، دوٚپُس ہُہ گَرٕ چھُ یِوان اَتھِ، فقلت نعم، راوی کَران بیان اَہنَس مےٚ آس وٕچھ یہِ گَرٕ، قال كان فيها فتى منا حديث أحد بعرس، ابو سعید الخدری رضی اللہ تعالیٰ عنہ چھُ بیان کَران أمِس صاحِبَس، دوٚپنَس اَتھ گَرَس منٛز اوس سون اَکھ نوجوان بَسان، ییٚمۍ تازٕ تازٕ خانٛدَر اوس کوٚرمُت، حدیث عہد بن عرس، یُس نوٚو مہراز اوس، اَتھ گَرَس منٛز اوس اَکھ نوجوان بَسان، أمۍ اوس
تازه خاندر کورمت اور ام پت درائیس فخرجنا مع رسول الله صلى الله عليه وسلم الى الخندق پتہ سے ام ساتھ جنگ خندق گو ات دورا اس درائی صحابہ کرام رسول کریم صلى الله عليه وسلم سوچ جنگ خندق تات موقع پر یا تات جائی اس مدین کس بستی نبر اس یا مدین کی بستی ایک سائیڈ اس اتنا سی جنگ خندق گو سری صحابہ درائی رسول کریم صلی اللہ علیہ وسلم سے فکان ذلک الفتى یستأذن رسول اللہ صلی اللہ علیہ وسلم بانصاف النهار فیرجع الى اهله یہ نوجوان استاد مہراج اس یہ اس اسلامی لشکر اس مز رسول کریم صلی اللہ علیہ وسلم دوہلی کن ساتھ اجازت منگا یہ اس گھر کا ساتھ أمس أوس إجازة جوان رسول الكريم صلى الله عليه وسلم تجازي نو مهراج أوس يوس دفان باس كاس غرف نسات غر أور أيت دوش إجازة مغان فاستأذن يوما فقال له رسول الله صلى الله عليه وسلم أكيد دو مونك أم إجازة رسول الكريم صلى الله عليه وسلم أور إجازة دوتس رسول الكريم صلى الله عليه وسلم أور بيان كورهس خذ عليك سلاحك پنن سامان نسیت صحابیس کو چی گسن صحابیس چو پنن گر گسن مگر ات دوران فرموس رسول کریم صلی اللہ علیہ وسلم پنن سامان نسیت خذ علیک سلاحک فإنی اخشا علیک قریضہ مس بچو باسان کی بنو قریضہ ین یہود اس بسان مدینہ سمس یمو ام ساتھ گداری کر رسول کریم صلی اللہ علیہ وسلم سے ممکن چی تمہ کرنے سے مدین کی بستی مز حمل لہذا کرتی پن سامان سویت پن سلح سویت فأخذ الرجل سلاحه ثم رجع ام پچی نوجوان صحابی پن سلح تلان سویت پن سامان تلان سویت اور واتان چی گر فإذا امرأته بین البابین ایم لب پانن خانداری دون دروازن درمیان آخ درواز اوس جس اکی محل یعنی ایم سری ایس اکسی آنگنس مز بسان اور ات آنگنس مز ایم لکڑ لکڑ مکان ایس مختلف مکان ایس ایمن دون دروازن درمیان یعنی ایم لب پانن خانداری پانی گری نیابا نوجوان صحابی چی پانی خانداری کہتے بچان یہ چی پانی گری نیابر درومس ثم رجع فإذا امرأته بين البابين قائمة فأهوى إليها الرمح نوجوان صحابي شو منس غيرتس امي شو غيرت يوان مين خانداري كاج سي غري نبر درومس يكوس شو نوجوان صحابي شو پنی خاندار نیوشان پنی غري درواز نبر اور یہ چھ پنن نیز تلان یہ چھ کران آئی کی بتراؤ پنی خانداری یہ کرن بزخیم از چس مسلمان اس پرس از چس مسلمان اس پرس ونی دراؤ نوان دکی مگر سانیو ماجو کوریو لوگ از چی بڑی تون لباس رات اس پر سری نگر خاندار جیسی تھوڑا شاپنگ کرن اس ایسے ازبائی سے پکان اس میکسیمم زنان آس میکسیمم مسلمان کوری آس تون لباس لگت ونی دراؤ نوان دکی ہیں اس نوجوان صحابی چھ پنی خاندار نیوچان درواز نیبر بیت فأهوى إليها الرمح ان کور پنن نیز بلند ام ست کرها ام زخمی فأشار خاندار نیکورس اشار اکفک دپنس پنن نیز تاو پتر گوڑ وش پنیس گرس بس چا حال چھ بکیاج درائیس گری نیبر مسلمانا چانی گری مز انسات چوئن کور چوئن موت چوئن بنی چنی ران تات حال تس مز شیطان تیچو منسان اس وقت تمہاری غیرت کہاں ہے تم سات کچو سو چوئن غیرت آسا گلتی چھن ایمیس اس ونن ایمیس لڑکی ہون ایمیس ماج ہون ایمیس کوری ہون غیرت کیا تیچو مگر ہم وہ کہتے ہیں کہ جس گھر سے یہ عورت نکلتی ہے کیا اس میں مرد نہیں رہتی ہے یمی گرمز یہ سونی موجی بینی کورچی نیران
نیم اریان حال تسمز یا ات گرس مل چنا باقیرت مرتبسا جن ایتا باقیرت چھے اس گرمیت کہ اشی پنن موج پنن کور پنن بینی وشان یس تک زین تسمز نیران چھ یس بازر اسمز فتن بائیس چھ بنا کیا ہماری غیرت اس وقت جاگتی نہیں ہے پتہ ہم ساتھ یہ ہوئی موج بینی پور کران شکائے پتہ نیران اسے لڑائی کرنے کو لڑائی کر جا امی بروٹ پنجس گھیت دشی جا کو نوجوان صحابی چھو پنی خاندار نہیں کہتے سو چاند بازر اسمت نکی گری نیپر دروازی نیپر اس انتیا کور اراد فا اہوا الیہا الرمح فانتظمہ بھی لیتعنہ بھی امی نیزستی کاریہا زخمی کمیس پنی خاندار فقالت له اکفف علیک رمحک دبنس پنن نیزتاو پتر وادخل البیت حتی تنظر ما الذی اخرجنی دبنس گرس اندر آج عدی وش پانکی بکمی چیزن کرنس نیبر ہم تو منچس من نیبر درام نیبر درام اس کی سو وش گرس بس کیا حالت چی یمی چیز سیت بر نیبر درائیس فدخل فإذا بحية عظيمة منطوية على الفراش نوجوان صحابي چو اندر اذان اچو اک عظیم صرف آسان گول دائر کرت اسنجس بستر اس پر نوجوان صحابي چو پنس بستر اس پر وشان اک عظیم صرف اور فأهوى إليها بالرمح فانتظمها به امیس گون گوار کی امتل یہوی نیز اور امیوال امی صرفس ثم خرج فرکزہو فی الدار اور ام پت دراوی نیبر آنگس من چونی واتنے کی صحابی کی گو امتکور انتکار فضربت علیہ فما یدرا ایہما کان اسرع موتا الحیتو ام الفتا ابو سعید الخدری رضی اللہ تعالیٰ عنہ روایت کران کہ اصل اصل پائی کی گوڑمودا صرف کن گوڑمودا یہ نوجوان قال فجئنا الى رسول اللہ صلی اللہ علیہ وسلم فذکرنا ذالک له ام بت آئین انصار آئی در خدمت رسول کریم صلی اللہ علیہ وسلم اشکر بیان رسول کریم صلی اللہ علیہ وسلم وقلنا ادعو اللہ یحییہ لنا نوجوان شو حال حالی چھے ان خاندر کرم نو مہراز شو یہوئی گو اٹھ حال تسمز یہ میں دنیا دراؤ صحابی کرن عرض کہ اشکر عرض رسول کریم صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم سانی قدر کریونا دعا کہ اللہ تعالیٰ بس امس کرن بے زند یہ چھے آج جوان ممبر پڑھوانا کھنی میں دنیران دبان فلین شخصن کر کہ بس کرن ملک المدس رون چپا اور لکشی بوزا علمی اشی لکشی بوزا یہ چھو پیغمبر سو یوان وانن یا سراجت بہراز امس چھو حال حال نکاح کرمت امس آج گئے سرف سد لڑائی اسنا سران فکر ایشہ مودمت کی ریشو منی بے ہوش اللہ تعالیٰ اس کریو دعا اللہ تعالیٰ بس امیس کرن سانی قدر زند دوبار مگر یس طاقتنا اللہ تعالیٰ رسول کریم صلی اللہ علیہ وسلم از دوت ہرگز چن ممکن کی رسول کریم کیا کری پنن اختیارات من تجاوز ادی فرمک رسول کریم صلی اللہ علیہ وسلم استغفروا لأخیکم استغفروا لصاحبکم ینا چن اختیار رسول کریم صلی اللہ علیہ وسلم کہ سکر امیس شخصس دوبار زند اد کون چن یہ رات کو مہراز اد کون چن امی راتی نکاح کرمت مگر میں چن اختیار کہ جی یہ معجزہ اس دتمت اللہ تعالیٰ کمس حضرت عیسیٰ علیہ السلام اور رسول کریم صلی اللہ علیہ وسلم ہرگز سکوم کران یم سید پنس بوئس کمشی پیغمبر سنس شانس مز کمی گچھا ام پت یہ تو بیا حدیث یت من رسول کریم صلی اللہ علیہ وسلم سلیمان علیہ السلام سنن اختیارات ہم خیال تیت شیطان سیل تراوان اتنس کر بیان رسول کریم صلی اللہ علیہ وسلم استغفروا لصاحبکم کی پنس امس ساسیس خطر کریو مغفرت دعا تکیاج یہ دراؤ یہ دنیا من ثم قالا
ان بالمدينه جنا قد اسلموا کہ مدینس من شواریا جن بسان یمو جنو اسلام چھ قبول کرمت فاذا رايتم منهم شيئا فاذنوه ثلاثا اگر تو اب ات حالت اسمز صرف سنجس حالت اسمز یا کنتی حالت اسمز کہا جن لبیون پنزگار اسمز یا کنتی جائی فاذنوه ثلاثا تریلت کرون خبردار امیس منیو سا نیر سا نیر سا اگر ندراو فاذنوه ثلاثا ثلاثة ایام اور بیس روایت اسم آمد رسول کریم صلی اللہ علیہ وسلم فرمو امیس دیو ترین دون دیل ترین دون ونیو امیس نیر فَإِن بَدَى لَكُمْ بَعْدَ ذَلِكَ فَقْتُلُوهُ اگر نے یہ ترین دون جدراو تریلت جدراو تل کری ہونی قتل فَإِنَّمَا هُوَ الشَّيْطَان تل چی شیطان تکا جمعہ تو اس حدیث اس جمعہ چی کرا یعنی فرمو رسول کریم صلی اللہ علیہ وسلم اِنَّ لِهَذِهِ الْبُيُوتُ عَوَامِ کہ یہ من گرن مشی بیتی کے بسن ہوئے اور اگر کنی ساتھ یہ بس کی امدار چینیس چبرون کئی آو چچی ہچ داوان رسول کریم صلی اللہ علیہ وسلم ہرگز ایسن یہ جلدی قتل کران بلکہ ایمیس ایسی ٹریلٹ یا ترن دون ایمیس ڈیل دیوان نیر سے ایمی گرن مس اور اگر ایمی پت دراو تیلی تیلی گشی قتل کرن تکیجی فَإِنَّمَا هُوَ شَيْطَان بیان کو رسول کریم صلی اللہ علیہ وسلم کی یہ شیطان برحال یہ حدیث بیان کر لکھ چو مقصد آخ چو یہ کی یہ جن چی حکان کانتی شکل اختیار کرد یہ اختیار دیتا مس حضرت رب العالمین جل شان اور یہ مصاب سے یہ شیطان یا جن کنتی شکل میں سبروں کے نیم چشی ہچ نومد رسول کریم صلی اللہ علیہ وسلم چیز ایزی ربس مگان ایم سندی شرمش نجاو یم ز سبق چی ایسی اہم سبق میلان ات حدیث اسمز نمبر آپ یہ جن تی شیطان ہے کی کاتی صورت اختیار کرت اور دویم چیز کہ یم ساتھ سے چک یہ سامنے پیشی یم ساتھ سے چک یہ واقعہ پیشی تیل ایزی اللہ تعالیٰ اس ایم سندی شرنش نجات مانگا تکیہ جی پیت کنی شرنش نجات دنوال چھ صرف اور صرف حضرت اللہ جل شان کن تی قسم کی شرنش نجات دنوال چھ صرف اور صرف حضرت رب العالمین جل شان اور اوہ چھو اللہ تعالیٰ گھڑنی کس مرحلت پٹ پنن انبیاء کرام یمن شیطان یمن جنن شرنش نجات دیتوں تکیہ جی اللہ تعالیٰ امیر رہیں گی یمن انسان پر مہربان گو کہ مجھ انبیاء کرام یم انبیاء کرام رب سے اس منگان رب اسدی یمو جنو کی شیطان نجات اور اللہ تعالیٰ ہم دت من نجات حتیٰ کہ سلیمان علیہ السلام رب العالمین کری تم سند خطر یم جنات تت پیٹی مسکر کی سوس یمن غلامن سلوک کرا اللہ تعالیٰ ہم چو صرف اور صرف سلیمان علیہ السلام یہ صلاحیت دسمس یہ اختیار دتمت یہ خصوصیت عطا کرمس کی سوس یمن جنات غلامن ہن پٹ استعمال کران اللہ تعالیٰ بیان فرماؤں وَمِنَ الْجِنِّ مَنْ يَعْمَلُ بَيْنَ يَدَيْهِ کہ جن اس یم سلیمان علیہ السلام اس بون کئی کم اس کران یعملون لہو ما یشاء من محاریب و تماثیل یم جن اس سلیمان علیہ السلام اس قدر بڑی بڑی محراب بناوا یعنی بڑی بڑی عبادت گاہ بناوا سلیمان علیہ السلام اس یم جنات ذریع بڑی بڑی محراب بڑی بڑی عبادت گاہ بناوا يعملون له ما يشاء من محاريب وتماثيل بج بج شکل اس کوان سنگ مر مر چی شکل شیش چی شکل یم سات سورہ نمل سم چھ پران کہ یم سات ملک سبا یم اس ناو اس بلقیس یم سات سلیمان علیہ السلام سن دربار اس مز ائی تانی وقت ٹیکنالوجی کیا اس یم سات سلیمان علیہ السلام تمس ون ات سے مینس پیلس اس مز تمی وڈ پانین نری یعنی یزار بولتن ہور تمس باسو اچش اپ پکا سلیمان علیہ السلام فرماس انه صرح ممرد من قوار
ژےٚ باسیو یہِ چھُ آب پَکان. سُہ اوس سنٛگہِ مَرمَر تیوٗتاہ چَمکان تٔمِس باسیو سنٛگہِ مَرمَرَس اَتھ پٮ۪ٹھ چھُ آب پَکان. تٔمۍ ؤٹھۍ پَنٕنۍ یَزار کھُلن ہیوٚر. سُلیمان علیہ السلام فرمووُس اِنَّهُ سَرْحٌ مُمَرَّدٌ مِن قَوَارِيرَ. یہِ چھِ سنٛگہِ مَرمَرٕچ کٲم, یہِ چھِ مےٚ جِناتو ذٔریعہٕ یہِ کٲم کَرنٲومٕژ. فَقَالَتْ رَبِّ إِنِّي ظَلَمْتُ نَفْسِي وَأَسْلَمْتُ مَعَ سُلَيْمَانَ لِلَّهِ رَبِّ الْعَالَمِينَ. اور اَمہِ ساتہٕ چھِ یُس مٔلِکے سبا پَتہٕ اِسلام قبوٗل کَران, ایٖمان اَنان, دَپان بہٕ کَتہِ چھَس, بہٕ کٔمِس سۭتۍ مُقابل کَران. مےٚ باسیو أمۍ سُنٛد پیلَس اَتھ چھُ شاید یہِ چھُ آبَس منٛز, دَراصل چھُ یہِ سنٛگہِ مَرمَرٕچ کٲم کٔرِتھ. بہرحال سُلیمان علیہ السلامَس اوس اللہ تعالیٰ ہَن یہِ صِفت عطا کوٚرمُت. أمۍ سٕنٛدِ خٲطرٕ ٲسۍ یِم جِنات, یِم ٲسۍ بٔڑۍ بٔڑۍ عِبادت گاہ بَناوان, وَ مہاریٖب وَ تَماثیٖل بَجہِ بَجہِ شَکلہٕ بَنان, وَ جِفین, بیٚیہِ ٲسۍ بٔڑۍ بٔڑۍ بانہٕ بَناوان, کَل جواب یعنی تالابٕکۍ پٲٹھۍ ٲسۍ پَلیٹہٕ یِوان بَناونہٕ, وَ قُدوٗرِ راسِیات, تِژھ آسہٕ یِوان بَجہِ بَجہِ دیگہٕ بَناونہٕ یِم نہٕ ہِلان آسہٕ پَنٕنہِ جایہِ کینٛہہ. یِم سٲری چیٖز ٲسۍ کَرنہٕ خٲطرٕ, مگر کَمہِ موٗجوٗب؟ اِعملوا آل داوود شُکرا, تِکیٛازِ سُلیمان علیہ السلام اوس آلِ داوٗدو منٛز. أمِس اوس رب العالمین فرماوان مےٚ کوٚرمَے ژےٚ باقٕے انبیاءن مُقابلہٕ یہِ صِفت عطا کہِ ژےٚ کٔرمَے جِنات مُسخر. اِعملوا آل داوود شُکرا, اے آلِ داوٗد اَتھ نعمتَس پٮ۪ٹھ کٔرِو رب سُنٛد شُکُر ادا. وَمِنَ الشَّيَاطِينِ مَن يَغُوصُونَ لَهُ وَيَعْمَلُونَ عَمَلًا دُونَ ذَلِكَ. کیٚنٛہہ شَیاطیٖن, کیٚنٛہہ جِن ٲسۍ سَمنٛدرَس منٛز دُمبُک لٲگِتھ, تَتہِ ٲسۍ جواہِرات اَنان أمِس سُلیمان علیہ السلامَس خٲطرٕ. اور یِتھَے پٲٹھۍ کٔر حضرت رسول کریٖم صلی اللہ علیہ وسلمَس تہِ اللہ تعالیٰ ہَن مَدَد کہِ شیطان اوس نہٕ تِمَن پٮ۪ٹھ غٲلِب گژھان. بیان کَران ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ, بُخاری تہٕ مُسلِمَس منٛز چھُ حدیٖث رِوایت کَران ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ کہِ بیان کوٚر رسول کریٖم صلی اللہ علیہ وسلم ان عفریتا من الجن تفلت علی البارحة. راتھ کیُتھ ٲسۍ پَران نِماز رسول کریٖم صلی اللہ علیہ وسلم, أکۍ عفریٖتَن جِنو منٛز سُہ اَکھ عفریٖت یعنی یُس بوٚڑ قٕسم چھُ آسان, أمی کوٚر حملہٕ حضرت رسول کریٖم صلی اللہ علیہ وسلم لیقطع علی الصلاة. نِماز ٲسۍ پَران اَمہِ ساتہٕ رسول کریٖم صلی اللہ علیہ وسلم, أمِس عفریٖتَس, أمِس جِنَس اوس مقصد کہِ بہٕ کَرٕ یِہٕنٛز نِماز ژَٹہٕ بہٕ حضرت رسول کریٖم صلی اللہ علیہ. فَأَمْكَنَنِي اللَّهُ مِنْهُ. اَتنَس تہِ وٕچھو رسول کریٖم فرماوان, ییٚتہِ وَن تہٕ کٲنٛسہِ جَنٛدٕ فقیٖرَس دَپان مےٚ چھِ جِن تابہِ, اِمام الانبیاء رسول کریٖم صلی اللہ علیہ وسلم فرماوان ییٚمہِ ساتہٕ مےٚ جِنَن حملہٕ کوٚر, فَأَمْكَنَنِي اللَّهُ مِنْهُ, مےٚ کوٚر اللہ تعالیٰ ہَن مَدَد, مےٚ کوٚر أمِس پٮ۪ٹھ غلبہٕ حٲصِل. چون جَنٛدٕ فقیٖر کیٛاہ وَنان؟ مےٚ چھِ جِن تابہِ, یِمَے چھِ بٔڑۍ شیطان. اور یِم خۄطبہٕ پَردَس چھِ یِہوٚے مقصد کہِ آز یُس سٲنِس معاشرَس منٛز تبٲہی چھِ گٔمٕژ, 60% بٮ۪مارِ چھِ یِمٕے شیطانَن ہُنٛد ذٔریعہٕ آمٕژ. یہِ چھُ کاربار بَنیومُت اَکھ, اَکھ چھُ أکِس سَتاوان, پَتہٕ چھُ گژھان یِہوٚے مُسلمان بیٚیِس نِش, سُہ چھُ ہُمۍ سٕنٛدۍ کَسٹمَر رَٹان, یہِ چھُ ییٚمۍ سٕنٛدۍ کَسٹمَر رَٹان, آپَس منٛز گیم آیہِ. ییٚتنَس چھُ فرماوان رسول کریٖم صلی اللہ علیہ فَأَمْكَنَنِي اللَّهُ مِنْهُ, مےٚ دیُت رب العالمیٖنَن مَدَد, اللہ تعالیٰ ہَن کوٚر مےٚ مَدَد کہِ مےٚ ہیوٚک یہِ شیطان رٔٹِتھ. فأردت أن أربطه إلى سارية من سواري المسجد. بيان كران رسول كريم صلى الله عليه وسلم يسكر إرادة يم ساتي نيي شيطان رب بتاون يي مسجد ديز اكي ستون سيد بان يتتي حتى تصبحوا وتنظروا إليه كلكم. يت صبح سيي توي هكي شيطان وچت يي جن هكي توي وچت مگر ام سات پيو مي ياد. فذكرت قول اخي سليمان. امساس پیو یاد رسول کریم صلی اللہ علیہ وسلم
پننس بوئی سن سلیمان علیہ السلام سن یہ قول یہ دعا یتمز سلیمان علیہ السلام پننس ربس چی دعا کران رب اغفر لی اے ربا مکر مغفرت وحب لی ملکن بے کر میں کس بادشاہت عطا لا ينبغی لی احد من بعدی اس بادشاہت نتسی نپت کوشت عطا کران یہ دعا کر سلیمان علیہ السلام پنس ربس ربا اکر میں مغفرت بے دتم کس بادشاہ کس سلطنت کم صفات دجم یم صفات یس بادشاہ میں پت کوشت حاصل گیس اللہ تعالیٰ کرس ات دعا استجابت اور یہی سنت یہی یاد کرت ترو رسول کریم صلی اللہ علیہ وسلم یہ جن یلہ تکیاز اگر یہ گنڈت یا تھاؤن ان مطلب گو یس صفت یا صلاحیت اللہ تعالیٰ سلیمان علیہ السلام عطا اس کرمس تھوڑا حصہ آو جن کمس حضرت رسول کریم صلی اللہ علیہ وسلم مگر پنس بوئی سن احترام کرنے کو پنس بوئی سلیمان علیہ السلام سن احترام اس مس ترو حضرت رسول کریم صلی اللہ علیہ وسلم یلی جن اور تکیازی اتنس اوس دعا یاد پیومت رسول کریم صلی اللہ علیہ فقال روح فردہ خاسئا اور ناکامی حال تسمز کور واپس رسول کریم صلی اللہ علیہ وسلم یہ جن اور امس چیز اتران فکری کہ یمن جنن کسا چی صلاحیت کتا اختیار چی دتمت مگر دل تیجو یاد تھوانا یم اختیارات یم صلاحیت یم چی محدود یم ساس رب العالمین سن یسن آسی تیل حکن یم کان اختیار کرت تیل حکن یم کان قوم کرت یلن رب العالمین یمن اختیار دی تیل چن یمن کوئی طاقت دکاجی رب العالمین چی قرآن کریم اسم بیان فرماون یا معشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان جنن تے انسان ان شاء اللہ تعالی یہ کائنات اس میں چیلنج کراں اپنے علم کے بل بوتے پر اپنی صلاحیت کے بل بوتے پر یت تے یسو تو وجود دنیا اس میں یت جائی دنیا جس کونس کونس میں وجود تے آسمان زمین میں پنی ٹیکنالوجی سے وجود مگر یہ سوری اپنی آسی اللہ تعالی سن اف اپنی آسی اللہ تعالی سن طاقت اپنی آسی رب العالمین سن یسو اور ایک مسلمان پزی ایمان تھاون کہ یت کائنات اس میں اگر اللہ تعالی امس ابلیس امس شیطان امس جنس میانی علاو کان صلیت عطا چی کرمس یہ سوری دردست حضرت اللہ جل شانہ یت رب العالمین پنن بندن مز یہ آزمائش ترائی یہ امتحان ترائی اگر چھ امس صدقا واسطے پی امس سات گشی سے آسن یاد حضرت رب العالمین جل شانہ نکی سکرخ امس سات تم وسائل اختیار یمک اختیار میں سے اجازت دیتی یمک اجازت دیتی حضرت رسول کریم صلی اللہ علیہ وسلم اللہ درس منگو رب العالمین دین ایسی جائز وسائل اختیار کرو توفیق رب العالمین اسمز اگر کان سحر آلود رب العالمین اسمز اگر کان امی سیتی اثر انداز چی گومت رب العالمین مگان چی آز مگان چی یتی ساعت استجابت اسمز بازو سون رب العالمین سون فریاد رب العالمین آز کرتن سون سحر دور رب العالمین آز کرتن سن سختی دور رب العالمین آز کرتن سن پریشنی دور رب العالمین اسمز تہی کی کان کس سحر آلود اس رب العالمین چیچی مگان رب العالمین یہ سحر کرنا ناکام رب العالمین سحر اثر کرنا ناکام وآخر دعوانا ان الحمد للہ